السلام علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز بَناوو أسۍ مِکسٕڈ سبزی رَنو أسۍ آز۔ اَسہِ چھِ نِمٕژ اَمہِ خٲطرٕ گۄڈٕنٮ۪تھٕے یہِ کہِ یہِ عربی ہَنٛد، سیکنڈ چھُ اَسہِ نِمُت یہِ کہِ چۄگَندَر، وارِ ہَنٛد، پالک، وۄستہٕ ہاکھ۔ چلو کَرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ أسۍ کَرو وۄنۍ سٹارٹ یہِ ژارٕنۍ۔ اَسہِ ژور یہِ اَصٕل پٲٹھۍ، وۄنۍ چھوٚل تہِ اَسہِ یہِ، تہٕ أسۍ لاگو وۄنۍ سٹارٹ کَرُن یہِ رَنُن۔ اَسہِ لوٚگ یورٕ آب، یہِ گوٚو ییٚکیٛاہ گرم، أسۍ دِمو یَتھ پھُکَر گۄڈٕ۔ بسم اللہ۔ اَتھ آیہِ ژھَٹھ، یہِ تُل اَسہِ وۄنۍ۔ وۄنۍ کَرو أسۍ یَتھ کٲم، یہِ دَگو أسۍ اَتھ پٮ۪ٹھ اَصٕل پٲٹھۍ۔ دَگو أسۍ وۄنۍ اَتھ پٮ۪ٹھ۔ اَصٕل پٲٹھۍ کَرُن اَتھ پٮ۪ٹھ کَٹ، نیُک بَناوُن۔ یَتھ بَناوو أسۍ اَصٕل پٲٹھۍ نیُک، نیُک، نیُک۔ یِتھ پٲٹھۍ۔ یہاں سے ہم دیکھیں گے تو میری سسٹر بنا رہی ہے، بریانی بنا رہی ہے، آپ دیکھ سکتے ہو۔ اچھا، یہ ہم نے فرائی کیے، یہ پیاز، یہ ڈالیں گے ہم اوپر سے اب۔ اب کیا کریں؟ رائس کُکرَس منٛز۔ اس کو یہ اوپر سے رکھیں گے ہم، اوپر سے ڈھکن کریں گے۔ ہماری بریانی اب بالکل تیار ہے، آپ دیکھ سکتے ہو۔ اور یہ یہاں پر شور کر رہی ہے، یہ بول رہی ہے مجھے بھی بریانی دو۔ بریانی کھانی ہے۔ ہاں بابو، بابو، بابو کو بریانی کھانی ہے۔ ماشاءاللہ، بریانی بہت اچھی بنی ہے، بہت ٹیسٹی ہے۔ بنوو یَتھ اَصٕل پٲٹھۍ یہِ ژوٚٹ اَسہِ، یَپٲرۍ کِنۍ لوٚگ اَسہِ تیٖل تہٕ یہِ آب۔ بسم اللہ۔ اَسہِ چھُ اَتھ اَصٕل پٲٹھۍ تٔلیُن گۄڈٕ دیُن۔ یَپٲرۍ کِنۍ چھُ اَسہِ نیُمُت یہِ مصالہٕ۔ اَسہِ چھُ نیُمُت مرژٕوانٛگَن اَکھ چمچہٕ، لیٚدٕر اَکھ چمچہٕ، بیٚیہِ چھُ اَسہِ نیُمُت یہِ رُہَن، بیٚیہِ چھِ یہِ دالچیٖن، نِچہِ ٲل زٕ ترٛےٚ، رۄنٛگ اَکھ زٕ، بَجہِ ٲل اَکھ زٕ، سَبٕز مرژٕوانٛگَن اَکھ زٕ تہٕ دانہِ وَل۔ ترٛوومُت اَکھ چمچہٕ۔ لوٚگ وۄنۍ اَصٕل پٲٹھۍ سِنُن۔ وۄنۍ تُلِو، وۄنۍ ترٛاوو أسۍ اَتھ رَس تھوڑا۔ بسم اللہ۔ بَس۔ ٹھانٛڈ، کَرو أسۍ سُہ تیار۔ سٲنۍ سبزی گٔے وۄنۍ اَصٕل پٲٹھۍ تیار۔ تُہۍ وٕچھِو، یہِ گٔے اَصٕل پٲٹھۍ تیار وۄنۍ۔ ویٖڈیو اگر پَسنٛد آسیو آمُت، ویٖڈیو کٔرۍزیو شِیَر، چَنَل کٔرۍزیو سَبسکرٛایب۔ چلو، مِلو تیٚلہِ بیٚکِس نیکسٹ ویٖڈیوَس منٛز، اِنشاء اللہ۔ تب تک کے لیے اللہ حافظ۔